اَسہِ چھُ پننِس کلامس منٛز آمُت، بوٗزِتھ کنو أچھ کِنۍ خبر، دوٚپنم ژٕ منظوٗرِ نظر۔ گژھ سیٖرٕ دٔریاوس تٔرِتھ، الفس تہٕ میٖمس منٛز کٔرِتھ۔ پتہٕ کتہِ روٗد پرُن؟ پتہٕ کتہِ روٗز نٮ۪ماز؟ پتہٕ کتہِ روٗز تسبیح؟ مگر یہِ چھُ ہُمِس اختیار، پانس چھُنہٕ أمِس اختیار، یہِ چھُ بُتھِ یُس آسہِ، یَس سُنٛد یہِ غلام بنیٛاو، تٔمۍ سٕے چھُ پتہٕ، تٔمۍ سٕے چھُ اختیار۔ یِتھ پٲٹھۍ سُہ پتہٕ کرٮ۪س تہِ کرٮ۪س۔ ہُمِس چھُ آسان تِتھے پٲٹھۍ۔ وۄنۍ کیٛاہ چھُ؟ أسۍ ٲسۍ راتھ ونان اقبال صٲبُن، مےٚ ہسا پیوٚو یاد، ونان چھُ مشتاق صٲب، سُہ تہِ اوس عٲلِم یِوان کشمیٖرس منٛز ماننہٕ، تھوٚد۔ بیٚیہِ چھُ تٔمۍ سٕنٛدِس وازس تہِ اوس اثر۔ چھُ ونان، دپان چھُ اقبال صٲب، دپان، ہتا نادانہٕ کیٛاہ چھُکھ کران؟ یِم پرناونَے سُہ علم نظرو سۭتۍ، یُس نہٕ ژےٚ پوٚرمُتُے آسہِ۔ مےٚ ہسا دیُت پتہٕ سجدٕ، بہٕ کیٛاہ کرٕ؟ مےٚ دیُت سجدٕ پتہٕ حظ۔ پتہٕ ترٛووُم، مےٚ دوٚپُس، بہٕ ژھٕنہٕ یہِ ترٛٲوِتھ۔ نتہٕ وَنہِ ہا نا مشتاق صٲبُن، اگر بہٕ ترٛاوٕ، ییٚتہِ کیٛاہ نِمہٕ؟ یوٗت علم پوٚر مےٚ، یوٗت عٲلِم چھُس بہٕ، ییٚتہِ کیٛاہ نِمہٕ ییٚمِس نِش، فقیٖرس نِش؟ پٲژھٮ۪ن اکھ ٲس علی بابس نٲلۍ، بیٚیہِ اوس أڑجہِ ژور، تٔمۍ سُنٛد فوٹو چھُ آسان اَتھ منٛز برابر۔ پتہٕ چھُ وَدان، تیوٗت عٲلِم ٲسِتھ چھُ پتہٕ وَدان۔ یہِ دٔلیٖلٕے بدل چھےٚ، دٔلیٖل راونٕکۍ شہرٕچ بوز۔ اِندراز پیام بوزان سُہ رابٕکۍ شمع دے ترٛاوان گاہ، سِر بوز سِرس معنی کیٛاہ؟ چھِ عالمٕے بدل۔ وۄنۍ گوٚو، اَتھ لایق چھُنہٕ یَتھ ٹایمَس منٛز۔ جناب حضور سلطان حضرت سُنٛد فرماوُن چھُ پوٚز تہٕ برحق۔ یہِ ما چھِ یِوان پننہِ خٲطرٕ، میانہِ خٲطرٕ نہ چھُنہٕ یِوان۔ احمد صٲب مچامَس ووٚنُن نا، دوٚپنَس، یِم چھِ ژےٚ کَتھ گٔے خیال، کۭتیٛاہ لُکھ چھِ یور آستانَس پٮ۪ٹھ یِوان، کۭتیٛاہ چھِ گژھان، یِم چھِ پننہِ خٲطرٕ یِوان، میانہِ خٲطرٕ چھُنہٕ کانٛہہ یِوان۔ میانہِ خٲطرٕ گوٚو سُہ مطلب، کانٛہہ چھا یِوان سیٖرِ حق ژھانٛڈنہٕ خٲطرٕ؟ یہِ کَتھ ژھانٛڈنہٕ خٲطرٕ، پتہٕ گژھِ ہے تٔمِس کَنَن۔ سُہ آیا میانہِ خٲطرٕ، یہِ سِر مےٚ دیُت حظ پَنُن سِر۔ آیا پننہِ خٲطرٕ، مگر آیا توتہِ میانہِ خٲطرٕ ناو۔ توتہِ وَنہِ ہے مےٚ چھُ پیٖرِ کامِل حضرت صٲب ناو نٲلۍ۔ یِم چھِنہٕ، یِم چھِ پننہِ خٲطرٕ یِوان، میانہِ خٲطرٕ چھِنہٕ یِوان۔ یہِ پیوٚو یَتھ پٮ۪ٹھ یاد، یُس یہِ خبر کَتھ پٮ۪ٹھ پیوٚو یاد، یُس یہِ دٔلیٖل چھِ، یہِ چھِ بدل خطرناک چیٖز اکھ۔ نمناس وَتھ، خطرناک وَتھ۔ حضرت زکریا علیہ السلام اوس پیغمبر۔ تٔمِس دورے دُشمن پتہٕ۔ تٔمۍ ووٚن کُلِس، "گٔژھ نے چاک، دِ جاے۔" کُل نِمو۔ اکھ جامہ مبارک رژھِ ہنا اکھ روٗز نٮ۪بر۔ جانور اکھ آو، تَتھ چھِ وَنان ہاروَتٕج یَتھ کٲشِر۔ یہِ چھُ دِوان دِگاتھ۔ کَمہِ موٗجوٗب؟ یہِ روٗدُو جامہ مُبارک نٮ۪بر، یہِ نِیِو اَندر۔ پَتہٕ ووٚن عام لوٗکو، پَتہٕ سُہ رَٹنو تِموٕے سُہ۔ اَتھ پٮ۪ٹھ دوٚپُکھ، ژےٚ کیٛازِ، اگر ژےٚ آیے کانٛہہ، وَنان، دُشمَن آیے، ژےٚ کیٛازِ مٔنٛزِتھ کُلِس جاے؟ خۄدایَس مٔنٛزے۔ پَتہٕ ووٚن دُشمَنو، دوٚپُکھ، اَتھ اوس دُنہٕ وول یِتھ پٲٹھۍ، دُنہٕ وٲلِس سۄ لیٚتٕر اَنہِ مٔنٛزۍ۔ تِمن گٔے زٕ حِصہٕ۔ پتہٕ ووٚنُکھ خۄدایَن وحی، اگر واش کوٚرُتھ، پیغمبری نِش گژھکھ جُدا۔ غلط گٔے، ژےٚ کیٛازِ مٔنٛزِتھ کُلِس جاے؟ یہِ سہل گٔے۔ یِم چیٖز چھِ، یِم چیٖز گژھن اِنسانَس زیرِ نظر آسٕنۍ۔ یَتھ منٛز کیٛاہ دٔلیٖل چھِ؟ مُصیٖبت چھِ یِوان، تکلیٖف چھُ گژھان، فاقہٕ چھِ لگان، غُربت چھِ یِوان۔ ییٚمہِ وقتہٕ سُہ شُکُر گُزار روزِ، خۄدا چھُس کران پتہٕ مہربٲنی۔ اگر وۄنۍ تکلیٖفن منٛز، ہے، مےٚ کیٛاہ، ہُہ کیٛاہ، سُہ ڈوٚل ایٖمان نِش۔ یہِ چھُ سورُے تٔمۍ سٕے دردس، اِنسانس آسہِ کیٛاہ چھُ؟ اِنسانس آسہِ چھُنہٕ کانٛہہ چیٖز۔ یہِ چھُ سورُے دردس خۄدا۔ پکان سمسارا۔